شیٖلہٕ شیٖر چھے، بوٗزتھا، جاے چھِ گژھان دٕنان، ییٚلہِ یہِ بانٛگُر چھُکھ تُلان، وۄہ، وۄہ، وۄہ۔ کَتہِ اوسُکھ؟ بہٕ اوسُے زہر باد ژھٕنان اَپارِ۔ ہاو۔ بیٖٹھۍ وۄنۍ أنٛدرٕ کَنہِ، بوٗزتھا، یِم برٛٮ۪س کاٹ وٕچھ زیٹھرٲمٕتۍ کۭتیٛاہ چھِ۔ زہر باد کوٚرنی۔ اورٕ وٕچھتھا نِوٕز؟ مےٚ نا وٕچھ نہٕ، بہٕ نا چھُس یورٕ نِوزَن پیوزَن سَنان۔ کیٛاہ ہو دٔلیٖل؟ لَگیا کَتہِ سٔنِو؟ یوٚتام سٲنِس قرآنَس یِم رَلہٕ کَرن، یوٚتام یِم سانہِ قرآن منٛز نِیَن سورُے کٔڑِتھ، پَتہٕ نِن سٔنۍزیو لاسٹَس، بوٗزتھا؟ توٚتام سٔنۍزیو نہٕ کینٛہہ۔ توٚتام روٗزیو أنٛدرٕ کَنہِ پانَس پانَس۔ گوٚکھو سُہ رَلہٕ۔ سٲنِس قرآنَس لَگن بَلاے، بیٚیہِ لَگٮ۪کھ رَٹھ چھَپہِ ژٕ تہِ۔ نو، بے لگس، بے چھُس تیار۔ یہِ لوٚگو رَٹھ چھَپہِ تَتھ، بیٚیہِ لوٚگو بَلاے تَتھ کَلاے کاٹھیو۔ اہن، وٕچھان چھُکھ نا اورٕ؟ نو، بہٕ کیٛاہ وٕچھ؟ اہن، چھُن گاش دار، مےٚ چھِ ہِشی کَتھا۔ ییٚلہِ بَلاے لگنَس چھُ اَسہِ ریڈی، تَمہِ خٲطرٕ چھُنہ کھڑا گژھنَس ریڈی۔ اہن، زہر باد پیٚیی نا۔ بہٕ چھُس تیار، ژٕ وَن تہٕ مےٚ دٔلیٖل کیٛاہ چھِ؟ ہتو، دٔلیٖل چھِ، کٔمۍ تام بدبختن چھُ ووٚنمُت، نعوذ باللہ، قرآنِ پاکس منٛز چھِ 80 آیتہٕ غلط، یِم کٔڑِو سا نٮ۪بر۔ ہاں؟ قرآنِ پاکس منٛز یتھ پٮ۪ٹھ 1400 ؤری برونٛٹھ سٲنۍ حضوٗر پاکن سُہ اسہِ گفٹ دیُت، تنہٕ پٮ۪ٹھ ووت اسہِ پکان تٔتھۍ پٮ۪ٹھ، تیٚلہِ چھِ مُسلمان زِندٕ، از کڑنس یِم غلطی۔ وۄتھ پیٚیہِ سو تھۄکہٕ، عرشہِ ؤسۍ کھو لعنت۔ یے ؤژھٕس۔ وۄتھ گوٚو سو توٗرۍ، آوُر باوُر گوٚو مےٚ سو توٗرۍ۔ میادٕ کِس گٔلِس کنسر۔ سارنٕے دیُک، سارنٕے افواہ پھٔہلاو افواہ۔ سارنٕے وَن مسجدن پٮ۪ٹھ کَرو اعلان، دفعہ گژھِ ییٚتٮ۪ن چھُ گوٚو وَندٕے بِہِتھ۔ اہن تِیو کَرو۔ اَوا۔ وۄتھ، وۄتھ ژٕ تہِ۔ بہٕ نا یِمَے نہٕ اور، نیٖرِو تُہۍ کٔرِو اعلان، بہٕ چھُس یہِ أنٛدرٕ کَنٕے۔ یہِ ہاو چھُ اَسہِ خۄدا صٲبَن دیُتمُت پَنُن گفٹ، بوٗزتھا؟ اہن زہر باد پیٚیہِ أنٛدرٕ اَتھ کٔرِو رٲچھ، اعلان کر، دفعہ گژھِ ییٚتٮ۪ن، نیر جلدی کُنی ٹٔکِو۔ بہٕ ہاوَن بٲیِس اَپارِ۔ نیر جلدی۔ ییٚتہِ چھُکھا بوے؟ ہتا ییٚتہِ چھُکھا؟ ژٕ کیٛاہ کران؟ گٲڑۍ چلاوان۔ وۄتھ نٮ۪بر نیرکھ نا، جلسہٕ ہاو کرو۔ بہٕ نا نیرو، اورٕ روٗد۔ ہتو جلسہٕ ہاو کرو۔ کتھو؟ زہر باد کوٚر مےٚ، ژےٚ بوٗزُتھ نا؟ مےٚ نَے بوٗزُے۔ ہتو یِمو دپان کیٛاہ تامَتھ قرآن شریٖفس سۭتۍ چھِ یِمو کٔرمٕژ بے حرمتی۔ ہتو بیٚیہِ کھوٚو ترٛٹھ۔ نہ، مےٚ کیٛاہ کوٚرُے؟ زہر باد کوٚر مےٚ، أکِس چھُنہ کُس تامَتھ؟ کیٛاہ؟ دوٚپمُت چھُن ہے، اَمہِ منٛز ہسا چھِ 80 آیتہٕ، تِم چھِ نٮ۪بر کڑنہِ۔ اہن، وۄنۍ چھُنہ تٔمِس خلاف کرو، کرو، اتھ مُتعلق کرو أسۍ جنگ فیس بُکس پٮ۪ٹھ، بیٚیہِ واٹس ایپ۔ زہر باد کرِ یِہوٚے فیس بُکس پٮ۪ٹھ۔ اہن، کٔشیٖرِ نہ، تھوو سٹیٹس۔ أسۍ لٔگۍ مُسلمان فیس بُکس کُن، بیٚیہِ تھٲے سٹیٹس۔ أکۍ سُنٛد وٕچھ بیٚیہِ، بیٚیہِ سُنٛد وٕچھ بیٚیہِ۔ دۄیہِ دۄہہِ چھِ یِوان أسۍ تنٛگ، ہتو ییٚمۍ چھُ تھوٚمُت بیٚیہِ یی۔ ترٛیٚیِمہِ دۄہہِ چھُنہٕ آسان کانٛہہ کٲنٛسہِ سۭتی۔ یوٚتام أسۍ، اَسہِ کٕم کٕم چیٖز کھیٚیَکھ؟ نہ، مےٚ وَن تہٕ ژٕ، مُسلمانَن کُس وقار روٗد، یُس آز برونٛٹھ 1400 ؤری اوسُکھ اَسہِ دیُتمُت، تَمہِ منٛز کُس چیٖزا چھُ اَسہِ ٹھیٖک؟ کٕہٕنۍ۔ مےٚ وَن ژٕ، کٕہٕنۍ۔ ییٚتہِ نیتھٕر واتنووُکھ سُپریٖم کورٹَس منٛز بیٚیہِ مُسلمانوٕے۔ کِہیٖنۍ۔ نہ واتنووا کِنہٕ نہٕ؟ اَوا۔ اَدٕ تُہۍ لٔگوٕ سٲری، أڑۍ چھِ فیس بُکَن کُن، أڑۍ چھِ چرس مَران، أڑۍ چھِ بوتلہٕ والان، أڑۍ چھِ أنٛدرٕ کَنہِ بِہِتھ دَپان، ہے، کٔرِو، کٔرِو، مگر بہٕ نیرو نہٕ کینٛہہ۔ یہِ چھُ چرس وَنان مےٚ ژٕ؟ نہ، بہٕ چھُس وَنان، وۄنۍ کیٛاہ، کٔشیٖرِ منٛزٕے کۭژاہ پاپلیشن چھِ؟ یِم چرسٕے یوت چٮ۪وان، یِتی یِتی دۄدٕ شُرۍ۔ اہن، پانے لٔگۍ أسۍ بدکارن کُن، لگے اَسہِ پھٔرۍ پننی اَتھٕ۔ اَتھ نہ حظ ہیٚکہِ نہٕ وۄنۍ رُکٲیِتھ۔ کٕہٕنۍ۔ یوٚتام اَسہِ یِم، مےٚ چھُ پتہ، یِم نِن سانیو گرو منٛز ماجہِ بیٚنہِ تہِ کٔڑِتھ، أسۍ لاگو فیس بُکس پٮ۪ٹھ۔ أسۍ وَنو واٹس ایپس أسۍ وَنو واٹس ایپس پٮ۪ٹھ سٹیٹس۔ یہِ تھٲوزِ میٲنۍ کتھ، یہِ تھٲوزِ خیالس منٛز، یتھ گرس ترٛٹھ چھِ پٮ۪وان، سُے گرٕ چھُ زانان تمِچ قدر۔ قدر۔ اَسہِ تہِ یی قدر، مگر ترٛٹھ ؤسِتھ۔ مگر ترٛٹھ ؤسِتھ۔ اَوا۔ بِلکُل۔ نہ، نیرٕ۔ ما تہِ یہِ تہا۔ گوٚمُت باورٕ، تَلو نیر، وۄنۍ چھُ اَسی۔ نہ، کَرِ نہ باقٕے، ییٚلہِ باقٕے مۄکلایَن کٔرِتھ، پَتہٕ کَرو أسۍ تہِ۔ کتیو چھُکھ نُندٕ بانے، عالمہ شوق۔ ہو لگے۔ دوٚپمی۔ تُہۍ ؤتھِو، کٔرِو احتجاج، تُہۍ تہِ نَے ؤتھِو، نیرو أسۍ تہِ۔ ییٚلہِ أسۍ نیرو، تیٚلی نیرِ بیٛاکھ تہِ۔ ژےٚ کیٛاہ گوٚو احتجاجس کُن صُبحٲے صُبحٲے؟ نَے ووٚن مےٚ نا اَکہِ صُبحٲے، یِمو چھُ ووٚنمُت یِتھ کٔنۍ قرآن منٛز چھِ 80 آیتہٕ کینٛہہ تامَتھ نٮ۪بر کَڑنہِ۔ نَے نہ، وۄنۍ چھا اَسی؟ اَسی کیٛاہ نَے، أسۍ تہِ نیرو، ییٚلہِ أسۍ تہِ نیرو۔ یہِ حظ چھُ سارنٕے کیٛاہ، أکۍ سُنٛدُے چھا ییٖتِس کالَس کھیوٚو وۄنۍ اَمہِ منٛز، وۄنۍ چھُنہ سون کینٛہہ۔ ژٕ کر کٲم، ژٕ دِ دارِ کِنۍ نظر، اگر یِم آسن درٛٲمٕتۍ، تیٚلہِ نیرو أسۍ تہِ۔ نَے دارِ کِنۍ، یِہوٚے دارِ کِنۍ روٗزَس نظر۔ اَتے یہِ نَے چھُنہٕ، نہ چھُ یہِ خۄدا صٲبَس پانَس کیُتھ۔ تٔمِس کیٛاہ، تٔمِس اوس دیُن، تٔمۍ دیُت۔ وۄنۍ آسہِ تَگہِ رَچھُن پانَس تام، نہ تَگہِ آسہِ تٔمِس کیٛاہ؟ سُہ زالہِ جہنمس اَسہِ۔ ییٚلہِ نہٕ أسۍ رٲچھ کرو تٔمِس، یہِ چیٖزس، اَتھ کیٛاہ کرِ؟ نو، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ لگہِ؟ ژٕ وَن مےٚ، بہٕ کیٛاہ ہٮ۪کہٕ کٔرِتھ؟ نہ اوس اَتھ منٛز کٲنٛسہِ ہُنٛد، یہِ اوس اَسہِ پانَس فٲیدٕ۔ ییٚتہِ ٲسۍ وُنِس تام أسۍ قرآنٕے پَران، اَدَے اوسُے ژےٚ حجاب، اَدَے ٲسٕے ژےٚ اَمِچ پَے، یہِ کَتھ لَگٮ۪م۔ یہِ پَگاہ کوٚت نِیَم ٲخرَتَس منٛز۔ ییٚلہِ نہٕ ژےٚ، وۄنۍ ییٚلہِ نہٕ پَیی روٗز، وۄنۍ یہِ بہٕ چھَس دَپان، یہِ چھِ مۄہنِیَن ہٕنٛز کٲم، اَپارے بوے چھُے، مول چھُے، تِمنٕے وَن تہٕ۔ کٕم؟ بوے، سُہ چھُ لوٚگمُت بدکارَن۔ مول، سۄ چھے ژےٚ پَیی، سُہ چھُ بیٚہوان دۄہَس زنٛگ زولہ مُژرٲوِتھ یِتھ کٔنۍ، رٔٹٕن جٔجیٖر منٛزَس، لَٹھ ژھُنُن ٲسَس منٛز، پَتہٕ چھَنہٕ آسان پَیی۔ وۄنۍ کَرٕ کیٛاہ بہٕ، ژٕ وَن مےٚ۔ بس، ژےٚ چھِ اَسہِ پِترَن سۭتۍ لڑٲے اکھ کَرٕنۍ۔ تو، وَلہٕ پَتہٕ ہا کَرو احتجاج۔ ژےٚ وَنیٛاے مےٚ اوترٕ رٮ۪لہٕ چھِ کھنٕنۍ۔ نو ہا، یہِ سونٛتھ ہے ووت، مےٚ چھُنہٕ کِہیٖنۍ رُوُن وارِ منٛز۔ ہتے نار لوٚگا یِتھِس گرس منٛز روزنس، میانہِ خۄدایا، بہٕ کیٛازِ تُلتھس نہٕ اوٗرۍ؟ بہٕ کتھ گرس منٛز ژھُنتھس یہِ؟ کیٛاہ گوٚو؟ بہٕ کتھ مٔکریرس منٛز سیٚدیوس یہِ؟ ژےٚ پیٚیہِ یہِ ترٛٹھ، ژےٚ کیٛاہ گوٚوُے؟ ہتے کیٛاہ زہر باد کوٚر مےٚ وۄنۍ؟ اورٕ چھُ، اورٕ مۄکلٲیِکھ مُسلمان لوٗٹِتھ، تُہۍ چھِو دپان رٮ۪لہِ دِمو نار، زن نے بنہِ اَسہِ پتہٕ کِہیٖنۍ۔ آے رِزقُک وعدے تٔمۍ کوٚرمُت پانے، سُہ دِیہِ نا۔ اَسے حالا پنُن، اَسے نایہِ منٛز، آے گۄڈٕ تارو بوٚٹھ۔ اہن، أسی ہوت چھِ مُسلمان۔ یِہوٚے توٚگ، أسی ہوت چھا؟ بہٕ نیرٕ، چاہے مےٚ گوٗلۍ لگہِ سیٖنَس، بہٕ نیرٕ۔ چاہے میٲنۍ ترٛٲیزیو ارمانٕے۔ یِیو ترٛٹھ خۄدایا واے۔ مےٚ چھِنہٕ نیٹ ؤرکٕے تھوڑا نا اَمے۔ کینٛہہ چھُنہٕ پَرواے، بہٕ یِمہٕ صُبحَس۔ اَوا، اَوا۔ اَصٕلے چھُے لَگیا، اَصٕل چھُے۔ کر، کر ویٖڈیو کال، بوٗزتھا؟ بہٕ کیٛاہ وَننہِ آیاس یور تہٕ ییٚتہِ کیٛاہ چھُ چلان؟ ییٚتہِ چھُ مول پننِس کارس، موج پننِس کارس، بوے پننِس کارس۔ ژےٚ ژھٕنی اللہ تعالیٰ ہن بدلٕے نارٕ ترٛٹھا، بوٗزتھا؟ تہٕ ژٕ کیٛازِ چھُکھ مےٚ وۄہَر کران؟ ہے، سٲری لٔگۍ وۄنۍ یِمنٕے پھکہٕ کارن، بوٗزتھا، بیٚیہِ نہٕ کِہیٖنۍ۔ نو، پانہٕ کُس طرف چھُکھ ژٕ کران تہٕ ژٕ چھُکھ وَنان مےٚ، ژٕ چھُکھ وَنان گرِکٮ۪ن؟ چاہے بہٕ کیٛاہ چھُس کران، کیٛاہ نہٕ چھُس کران، توتہِ چھُس نہٕ یِم کار کران تُہنٛدۍ۔ کیٛاہ، اَسہِ کیٛاہ کوٚر؟ نہ کیٛازِ؟ یہِ ویٖڈیو کال چھَکھ ژٕ وٕنکٮ۪ن کران بٲیِس تھی، ژےٚ چھے نہٕ شرم گژھان کِہیٖنۍ۔ مےٚ کَتہِ ٲس پَتہ ژےٚ یہِ؟ اگر ژےٚ بہٕ معموٗلی کینٛہہ وَنَے تہٕ گٔیَکھ ژٕ مٲلِس۔ اَتھ بیٚیہِ مول تہِ تیُتھُے، موج تہِ تِژھٕے۔ ییٚتہِ چھُ خاندانٕے واران، ییٚتہِ چھِ سٲری یِتھی گۄڈٕ کٔشیٖرِ منٛز۔ چلو، دِ معٲفی، نیر۔ ہتے نہ، بہٕ کیٛاہ معٲفی دِمَے؟ زہر باد کٔرۍتَنی۔ نیر، نیر، دِ معٲفی، پَتہٕ تُل تفریٖح تہِ فون کرنہٕ۔ زمانہ ہم کو ڈھونڈیں گے۔ تو، ہاں۔ دوٚپمَے تَلہٕ وۄتھ۔ کوٚت؟ وٕچھُو، نہ چھِ موج مانان، نہ چھُ مول مانان، تَلہٕ ؤتھِو اَکھ اَکھ خۄداے سٕنٛدِ پاس۔ کوٚتو؟ ہتو، أسۍ ہے نیرو بارٕنۍ زٕ، ہوٗنۍ چھِ وۄنۍ ہِشی کتھا، چلو، تِم چھِ بٕڈٕ بٲژ زٕ۔ نو، أسۍ ہے وۄنۍ جوان چھِ۔ نیٖرِو اورٕ سٲری، پتہٕ نیرو أسۍ تہِ۔ سٲری کوٚت نیرن؟ اہن، ییٚلہِ سٲری سونٛچن، سٲری، سٲری۔ مےٚ ؤنۍ تو اکھ چیٖز، ژٕ کٲشِر چھِنہ پرٛٮ۪تھ ساتہٕ دَپان، ہے، وٕچھ، سٲری آسن وٕنکٮ۪ن گرِ کران مشورٕ، بہٕ نیرٕ، بہٕ نیرٕ۔ درٛاوا کانٛہہ؟ ہتو، وۄنۍ ما چھُ تمیُک مطلب؟ کٔرِن مجبوٗری نا چھِ کنہِ لگاونہِ، مجبوٗری چھےٚ کنہِ لگاونہِ۔ اہن، بہٕ حظ چھُس سایلنٹ پروٹیسٹ یی نا کرنہٕ، سایلنٹ۔ تی، أسۍ ہو کرو تی، ژھۄپہٕ کٔرتھی، نو نتہٕ کس لا، ییٚتہِ یہِ کٔمۍ کوٚر، یہِ کٔمۍ کوٚر نا، ییٚتہِ کیٛاہ؟ مجبوٗری چھَنہٕ بدل ہوا دِنۍ کینٛہہ۔ أسۍ ہو بیٚہمو ژھۄپہٕ کٔرِتھ، اہن، اَسہِ کیٛاہ ژھۄپہٕ کٔرِتھ دیٖتن اَسہِ پنُن حق، اَسہِ سۭتۍ مت کٔرتن چھیڑ خانی کینٛہہ۔ یہِ چھُ قرآن سون، چاہے ییٚمِس یہِ باسان چھُ غلط، تٔمِس باسہِ سُہ کٔرِن بدل کانٛہہ مذہب، تٔمِس خٲطرٕ چھُ یَلہٕ۔ گبا گژھ، بہٕ تہِ چھُس پرٛاران، بہٕ تہِ وٕچھٕ کوتاہ سایلنٹ پروٹیسٹ کرن کٔشیٖرِ ہِنٛدۍ، بہٕ تہِ یِمہٕ۔ نو، کیٛازِ کرن نہٕ؟ وۄتھ ژٕ، ییٚلہِ ژٕ کٕم کٔشیٖرِ ہِنٛدۍ؟ ہن، ژٕ چھُکھ نا کٔشیٖرِ، بِہارُک چھُکھا؟ نہ، بہٕ تہِ وٕچھٕ نا کۭتیاہ نیرن اَسہِ برونٛٹھ۔ ہتو، أسۍ ہا بیٚہمو زٕے بارٕنۍ۔ کرناوو پانس شلک۔ شلک، ہتو، سُے شلک بیکلا، اگر سُہ شلک پیٚیہِ، پگاہ زنو تتہِ پروردگارس سُے پسنٛد۔ آے۔ آے، ژٕ وۄنۍ یکھ یی ووٚنوٕ؟ تیٚلہِ یِمہٕ بہٕ۔ بہٕ وۄتھٕ مےٚ سۭتۍ، وۄتھ نا وۄتھ، أسۍ بیٚہمو تٔتھی۔ نہ۔ دَپوکھ، ہے، اَسہِ دِیِو سا پَنُن حق واپَس، باقٕے چھُنہٕ اَسہِ کِہیٖنۍ۔ بہٕ ہا کھوژان۔ کَتھ ہیوٗ؟ جے کے پی یَس۔ تِم کیٛاہ لایہِ نا؟ اَہَن، ییٚلہِ تِمَن باسہِ یِم چھِنہٕ غلط کَران۔ مگر وَنَے بہٕ کَتھ اَکھ۔ آ۔ آز چھُ J K P S, C R P, army, تَتھ منٛز تہِ چھِ مُسلمان۔ اَہَن، بِلکُل۔ تِمَن چھُ اَسہِ سپورٹ کَرُن آز۔ ہَتو مُسلمان کیٛاہ، ہیٚنٛدۍ چھِنہ، اَہَن، ہیٚنٛدٮ۪ن ہٕنٛدِس سۭتۍ زَن گژھِ پَگاہ یہِ۔ أسۍ آسو نا تَتٮ۪ن۔ اَوا، بِلکُل۔ یہِ چھُ ییٚلہِ یِم ساتٮ۪ن یِمَے وَنان ہِندوٗ مُسلِم سِکھ عیٖسایی آپس میں ہے بھائی بھائی، آز چھِنہ تیٚلہِ؟ اَوا، کیٛازِ نہٕ؟ آ، تیٚلہِ چھُکھ آز تہِ روزُن۔ چاہے یہِ ژاو اکھ ژوٗر، پگاہ اَژِ یِہِنٛدِس تہِ۔ آز ژاو سٲنِس۔ مگر اکھ چیٖز وَنَے، واریاہ دِنۍ یَتھ بدل ہوا۔ کیٛاہ ہو؟ ییٚتہِ وۄتھِ شی سُنی لڑٲے تہِ۔ ہتو کر ژھۄپ، أسۍ حظ چھِ بارٕنۍ، تَمہِ پتہٕ تہِ اَسہِ ناو کرِ نہٕ کانٛہہ کینٛہہ شی سُنی، یہِ چھِ پتہٕ پٮ۪ٹھ آمُت ییٚتہِ أکسٕے تھالہِ منٛز کھٮ۪وان، ییٚتہِ تام گژھِ نہٕ تیُتھ قٕصہٕ۔ اہن، آ، مگر کٔشیٖرِ ہِنٛدیو چھُ وۄنۍ دٮ۪ماغ وٲلۍ واریاہ۔ ییٚتیو چھِ دٮ۪ماغ وٲلۍ، اہن، بِلکُل۔ وۄتھ یہِ کھا تیٚلہِ؟ ناو۔ اے، زہر باد کٔرنی، بوٗزتھا، کوتاہ پوٚرُتھ ٲدۍ پٮ۪ٹھ، مےٚ دوٚپ، ظٲہرا نیرکھ وۄنۍ پَلو کٔڑِتھ۔ بہٕ ہا کھوژان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، امید چھِ ویڈیو آسِوٕ تۄہہِ پسنٛد آمُت۔ اتھ منٛز چھِ اکھ شارٹ میسیج، سۄ تہِ آسِوٕ تۄہہِ سمجھ آمٕژ۔ تہٕ وٕنکیٚن چھُ ٹایم، ییٚلہِ کہِ زن اَسہِ اتھ پٮ۪ٹھ غور خوض پزِ کرُن۔ مسلہٕ چھُ واریاہ زیادٕ، واریاہ زیادٕ کرٛوٗٹھ، تہٕ اَسہِ پزِ یکجا روزُن، شی سُنی، اَسہِ پزِ یکجا روزُن، کیازِ سون دیٖن چھُ گۄڈٕنِچ چیٖز ونان کہِ اگر ہسا کانٛہہ انسان کانٛہہ غلط کٲم چھُ کران، ایگزامپل شراب چھُ چٮ۪وان، تٔمۍ سٕنٛز سۄ کٲم کٔرِو ہیٹ، سُہ انسان مہٕ کٔرِہُن ہیٹ۔ أمۍ نفرن چھِ اَسہِ مُتعلق غلط کتھ کٔرمٕژ، أمۍ نفرن چھُ آز دیٖنس مُتعلق ووٚنمُت، سٲنِس قرآنس مُتعلق ووٚنمُت۔ بِلکُل۔ اگر زن یہِ اَسہِ آسہِ ہے، یِتھ پٲٹھۍ زن کٔشیٖرِ ہِنٛدیو ساروٕے یوٗٹیوٗبرو ووٚن، اگر زن مےٚ آسہِ ہے، میٲنِس مٲلِس آسہِ ہے، ماجہِ آسہِ ہے، برداشت گژھِ ہے۔ مگر یہِ چھُ سٲنِس دیٖنس اٹیک، یہِ چھُ سٲنِس قرآنس اٹیک، یہِ چھُ شیعن تہِ سُے قرآن، یہِ چھُ سُنین تہِ سُے قرآن۔ چاہے شیعہ چھُ یا چاہے سُنی چھُ، تہٕ أسۍ چھِ وٕنکیٚن یکجا گٔژھِتھ، بِلکُل، اتھ پٮ۪ٹھ غور خوض کرُن، پروٹیسٹ کرُن، سایلنٹ پروٹیسٹ کرُن۔ مجبوٗری چھنہٕ دنگہٕ فساد کرُن کینٛہہ، نارمل پٲٹھۍ آرام سان پروٹیسٹ کرُن۔ تہٕ باقٕے دِیِو نٔیِس ویٖڈیوَس تامَتھ اِجازت۔ اللہ حافظ۔